كرهن ما صادي كران سوش كرهن ما اسمو تراون بس ما قولي قرنا ما كي ما غفن انباين بس ما ماني كانا نابا بكياس كان من ماسوم بجان باشس بان ماسوم كور باشس يتيم كور بكياس كان امان بو بان كاس باتن ايال بالا كي بان بان بالا ميكو سوز كاري اسا كامول چن اسا باشس پانس بغیر روزن اور یتیم تھاون یتھ پٲٹھۍ تُہۍ پانہٕ تہِ ٲسِو ژیٖرۍ یِوان تُہۍ تہِ ٲسِو بَچن برونٛہہ کَنہِ بیٚہوان بہٕ تہِ بیٚہوان بَچن پَنٕنۍ برونٛہہ کَنہِ آز کٔرِو نہ پاس ؤری مُصیٖبت تُلان اور خۄدا کَریو تُہنٛدٮ۪ن بَچن تہِ اور تُہنٛدِس گرس تہِ آباد اگر میٲنِس گرس تُہۍ آباد کٔرِو اور میانٮ۪ن گر میانٮ۪ن بَچن تہِ روزِ ہے سایہِ پٮ۪ٹھ یِمن تہِ وٕچھِ ہے نہٕ کانٛہہ حقیٖر نظرِ آز گٔے مےٚ 4 ؤری گٔژھِو خۄدایَس کُن اور کٔرِو خۄداے سٕنٛدۍ خٲطرٕ چھُس بہٕ چھُنہٕ کانٛہہ بیٖگ تہٕ کانٛہہ مےٚ دٲرِو نہٕ کانٛہہ قرض تۄہہِ چھُو خۄداے سٕنٛز وَتہِ منٛز دیُن اگر سُلی خۄداے سٕنٛز وَتہِ منٛز دِنۍ تۄہہِ کٔرِو اللہ تعالیٰ چھُ أمِس اَمیُک معاوضہٕ چھُ اللہ تعالیٰ بہٕ ہٮ۪کو نہٕ تہِ دِتھ کہِ بیٚیہِ کٔرۍزیو میٛانہِ خٲطرٕ خصوٗصی دُعا باقٕے وَسلام السلام علیکم ورحمۃ اللہ وبرکاتہ تمام ویڈیو دیکھنے والوں سے گزارش ہے کہ اس ویڈیو کو زیادہ سے زیادہ شیئر کرے تاکہ ایک نوجوان کی جان بچ سکے ایک نوجوان جس کے 3 معصوم بچے ہیں جو کہ پچھلے 4 سالوں سے بیماری میں مبتلا ہے جن کو لیور ٹرانسپلانٹ کے لیے ان کو لگ بھگ 50 لاکھ روپے کی ضرورت ہے آپ سب لوگوں سے گزارش ہے کہ ان کی مدد کریں اور جو مدد نہیں کر پاتا ہے ان سے گزارش ہے کہ اس ویڈیو کو زیادہ سے زیادہ شیئر کریں آپ کو بتا دیں کہ اس نوجوان کا نام جاوید احمد حجام ہے ثناف ولی محمد حجام جو کہ ڈسٹرکٹ کپوارہ کے لال پورہ علاقے میں رہے اَسہِ حظ اوس یہِ نٮ۪بر نیُن اَسہِ حظ چھِنہٕ کانٛہہ مَدد گژھان اَسہِ حظ چھِ أمِس لَگان 5 لَچھ رۄپیہِ اَسہِ حظ چھِنہٕ کانٛہہ سہارا مےٚ حظ چھِنہٕ یِم لۄکٕٹۍ لۄکٕٹۍ ماسوٗم بَچہِ بہٕ کیٛاہ حظ کَرٕ یِمَن أسۍ حظ آسہِ ییٚتہِ نِمُت نٮ۪بر اَسہِ حظ نیُن یہِ کیٚنٛہہ اَسہِ حظ چھِ پرٛارٕ اَسہِ حظ چھِ ڈاکٹرن دوٚپمُت خٲلی أکِس ہفتَس پرٛٲرِو تُہۍ بَس پَتہٕ نیٖزیون یہِ نٮ۪بر یہِ حظ چھِ سیٖریَل پیشَنٹ یہِ نہٕ حظ ہیٚکہِ نہٕ بَچَت کِہیٖنۍ بہٕ حظ چھَس تَمام مُسلمان میٛانٮ۪ن بایَن کَران گُزٲرِش یِم یہِ ویٖڈیو وٕچھَن تِم کٔرِو مےٚ مَدَد تِم کٔرِو حظ مےٚ مَدَد تُہۍ چھُوا یَژھان یہِ أمۍ سُنٛد ماسوٗم عیال گوٚژھ گژھُن دَرپہٕ دَر مےٚ حظ چھِ خانٛدار أمِس حظ چھِ بٮ۪مار أمِس حظ چھِ کرٛٮ۪ہن ماز سورُے خراب أمِس حظ چھِ کرٛٮ۪ہن ماز نوٚو ترٛاوُن بَس ما گُلۍ گۄڈٕنٮ۪تھ یِم منٛگان پَنٕنٮ۪ن بایَن بہٕ حظ نِمَن یہِ خانٛدار نٮ۪بر بہٕ کیٛاہ حظ کَرٕ یِمَن ماسوٗم بَچَن بہٕ حظ چھَس پانہٕ ماسوٗم کوٗر بہٕ حظ چھَس یتیٖم کوٗر بہٕ کیٛاہ حظ کَرٕ یِمَن بہٕ پالکھ حظ پَتہٕ یِم عیال پالان کِنہٕ پَنُن پان پالان مےٚ کُس حظ کَرِ السلام علیکُم ورحمتہ اللہ وبرکاتہ مےٚ حظ گٔے آز 4 ؤری 5 ؤری بٮ۪مار 4 ؤری گٔے مےٚ پَس یہِ چھِ 5 ؤری چَلان ژورَن ؤرۍ یَن تانۍ یہِ اَسہِ گَرِ اوس تہِ مۄکلو اَسہِ وٕنیُک تانۍ مےٚ اوس لِوَر تھوڑا بہت اِنفٮ۪کشَن لِوَر گوٚمُت اِنوالو اور سورِ ٲسۍ أسۍ سِکمٕز سورا ٲسۍ أسۍ کَران یہِ اَتھ ٹرٛیٖٹمٮ۪نٛٹ وٕنیُک تانۍ یہِ اَسہِ کانٛہہ تہِ رۄپَے کُنہِ تہِ آیہِ لوٚگ اَسہِ اوس لَگان مَنتھلی تقریٖباً 15 ساس رۄپیہِ وٕنیُک تانۍ وٲتۍ نہٕ أسۍ کٲنٛسہِ نِش کٲنٛسہِ ووٚن نہٕ اَسہِ وٕنیُک تانۍ تُہۍ دِیِو 10 رۄپیہِ کٲنٛسہِ کانٛہہ دِیِو 5 رۄپیہِ اَسہِ چھِ تٕہٕنٛدۍ مَدتٕچ ضوٚرَتھ اور وٕنیُک تانۍ گٔے أسۍ اوترٕ کھٔتۍ أسۍ پٔتمہِ لَٹہِ ڈاکٹر صٲبَس نِش تَتہِ ییٚلہِ بیٚیہِ نٔے ٹٮ۪سٹ وٮ۪سٹ کٔرۍ تِمو دوٚپُکھ تۄہہِ چھُ لِوَر ڈیمیج اور اَمہِ خٲطرٕ چھُ تۄہہِ نٮ۪بَر گژھُن تہٕ اَتھ حظ چھِ واریاہ رَقم لَگان اَتھ چھِ دہلی سٔرجٔری گژھان یہِ چھِ لِوَر ٹرٛانَسپٕلانٛٹ نوٚو لاگُن تہٕ اَمہِ خٲطرٕ چھِ اَتھ لَگان تقریٖباً واریاہ اٮ۪ماوُنٛٹ بَغٲر اور یوٗت چھَنہٕ اَسہِ نِش حظ اَسہِ یہِ وٕنیُک تانۍ اوس تہِ مۄکلو اَسہِ سورُے زینن وول تہِ اوسُس بٕے مےٚ اور بیٚیہِ چھِم مِسِز تہِ چھِ مےٚ ییٚتیٖمٕے اور فادَر چھُم تٔمِس تہِ چھِ أچھَن لایِٹ کَم تٔمِس چھِ أکِس أچھ آلرٔڈی لایٹَے کینٛہہ بیٚیہِ چھُ مام یَتھ فیملی منٛز تٔمِس تہِ چھُ پیرلِس آلرٔڈی حظ تہٕ موج چھِ بیٚیہِ چھِ بٲے بیٚیہِ چھِ 2 والٕنۍ بیٚیہِ تِم تہِ چھِ نَکھٕ والٕنۍ بٲے چھِ لَگٕنۍ لَگٕنۍ اور کانٛہہ مےٚ چھِنہٕ کانٛہہ سہارا خۄدایَس سِوا بہٕ چھُس وۄنۍ آز عوامنَس أپیٖل کَران کہِ اگر مےٚ کانٛہہ مَدتھا گژھِ ہے خۄداے سٕنٛدِ خٲطرٕ اور اَمیُک جزا چھُ تۄہہِ خۄدایَس نِش مےٚ کٔرِو مَدَد تۄہہِ کٔرِو اللہ تعالیٰ مَدَد کہِ مےٚ چھِ 2 بَچہِ مےٚ چھِ بٔچی اَکھ اور بیٚیہِ چھِم نِکہٕ اَکھ کیٛازِ میون اَتھٕ روزِ ہے تِمَن پٮ۪ٹھ کانٛہہ